جناب سٕنٛدِس فرمانس دِیِو یا حسین کٔرِتھ۔ ودان بایو، بس اکھ مسافری ودے بیٚنہِ۔ کیٛاہ کوٚر شُمرِ ملعوٗنن امہِ ساتہٕ؟ ٲخٕر کٔرٕن گٹہٕ، کوٚرُن عالم صفا۔ ٲخٕر کٔرٕن گٹہٕ، کوٚرُن عالم صفا۔ بدکارن سُہ سری یتھ بوسن سُنیُک خدا۔ کوٚرُن عالم صفا۔ بیٚنہِ اکھ ٲس وٕچھان۔ نظر پیٚیہِ حضرت زینبس۔ خدا کٔرِن زینبس زیارت نصیب۔ پروردگارا، پرٛٮ۪تھ کانٛہہ بارس شفا۔ کُس حال اوس امہِ ساتہٕ جناب زینبس؟ بس پوٚتُر مالٮ۪ن دِمہٕ آلو۔ بیٚیہِ اگر مُشکِل چھُو کٲنٛسہِ درپیش، یہِ ساتھ روٗزِتھ کٔرۍزیو دِل۔ تَمہِ ساتہٕ شام گژھُن بیٚنہِ۔ کمہِ ساتہٕ؟ کیٛاہ کوٚر أمۍ سا؟ از ووٚن خدا آغہٕ صٲبنِس فرماونس، دوٚپُن، فرموو آغہٕ صٲبن جناب زینبس ییٚلہِ نظر پیٚیہِ، تخت طہران گوٚمُت، سر امام حسین اوس نیزس آمُت کھالنہٕ۔ امام حسین علیہ السلام سُنٛد بدن چھُ عریان ڈولان۔ تیٖرو تہٕ کانو سۭتۍ چھُ گوٚمُت پارٕ پارٕ بدن۔ کیٛاہ وُچھ جناب زینبن؟ وُچھ ییٚلہِ بیٖبی زینبن۔ کیٛاہ کرن یِمن دوستدارن؟ یِمن پیٚیہِ بے کسی یاد جناب زینب سٕنٛز۔ وُچھ ییٚلہِ جناب زینب۔ يا أبا عبد الله يا حسين بن علي، عليك نقول صلوات الله على الحسين وعلى علي بن الحسين وعلى أولاد الحسين وعلى أصحاب الحسين. إلهي بحق محمد وأنت المحمود، بحق علي وأنت الأعلى، بحق فاطمة وأنت فاطر السماوات والأرض، بحق حسن وأنت المحسن، بحق حسين وأنت قديم الإحسان. احسان۔ الہی پروردگارا، سٲنۍ یہِ ادنیٰ عزادٲری تھاو قبوٗل۔ سٲنۍ ناوٕ نالہٕ واتناو تا تربت سید الشہداء۔ یِمن مجالسن ہٕنٛدۍ برکات کر اَسہِ روزی۔ شفاعت امام حسین کر روزی۔ بیت اللہ زیارت شہداء معصومین کر روزی۔ بیمارن بخش شفا۔ قرضدارن کر قرض ادا۔ جمیع مومنین و مومنات و مسلمین و مسلمات، یِمو اَسہِ دعا چھُ کوٚرمُت، تِہنٛدۍ حاجات و مناجات تھاو روا۔ حاضریٖنن ہٕنٛدۍ حاجات و مناجات تھاو روا۔ یِمن مجالسن منٛز موجود أسۍ آسان ذکور و اناث، مومنین و مومنات، سامعین و قائلین، سیما صدور مرحومین آغا سید محمد حسین شہید، مظلوم آغا سید مہدی مرفقہ، تِمن سارنٕے کر رحمت و مغفرت۔ اموات حاضرینن کر رحمت و مغفرت۔ راز مرحومس کر رحمت و مغفرت۔ کر محشور باعلیٰ علیین۔ اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، تابع بيننا وبينهم بالخيرات، إنك مجيب الدعوات، إنك على كل شيء قدير، برحمتك يا أرحم الراحمين، بحرمة ثواب سورة الفاتحة.